السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز کیازِ دۄن بٲژن پانہٕ ؤنۍ لڑٲے آسان؟ حتیٰ یوٚتام چھِ کتھ واتان، خاندار چھِ طلاق دِوان زنہِ۔ امہِ آیہِ چھِ لڑٲے گژھان، نکاح ژھٮ۪ننس پٮ۪ٹھ تام چھِ یہِ کتھ واتان۔ برونٛہہ کالہِ یوٗتاہ تشدد اوس نہٕ کینٛہہ، مگر آز کیازِ ہتھ منٛز 90% خاندار پنُن حق یِوان جہالتس لاینہٕ، یہِ پننہِ گرٕ واجنہِ دگان۔ مگر امیُک ریزن کیٛاہ؟ خاندار دِوان اورٕ جواب، کینٛہہ دۄہو پٮ۪ٹھ ہسا ٲس مےٚ گرٕ واجِنۍ ٹھیٖک مےٚ سۭتۍ، مےٚ سۭتۍ ٲس اصل سلوٗک سان یِوان پیش۔ کینٛہہ دۄہ ہسا گٔے، 20-25 دۄہ روٗز مےٚ سۭتۍ اصل خاندارٕنۍ، مگر 20-25 دۄہہِ پتہٕ بہٕ چھُس أمِس چیٖز منٛگان، یہِ چھُ مےٚ روب کران۔ بہٕ چھُس أمِس کانٛہہ چیٖز حُکُم کران، یہِ چھُ مےٚ اورٕ اِنکارٕے کران۔ مطلب، أمِس چھِ نفرتٕے ہِش۔ یہِ چھُ کُنہِ ساتہٕ روب تہِ پننِس خاندارس کران، بچن نہٕ روب ڈانٛٹھ، مگر اگر یہِ روب کران چھِ، پتہٕ چھُ خاندار یِوان، یہِ چھُ أمِس پِٹٲے کران، یہِ چھُ أمِس پٮ۪ٹھ ظُلُم کران۔ امیُک ریزن، اگر أمۍ خاندارن دیٖنِ اسلامس پٮ۪ٹھ پوٚکمُت آسہِ ہے، اگر أمۍ پنُن اسلام سمجھمُت آسہِ ہے، اگر أمۍ قرآنِ مجیٖد سمجھمُت آسہِ ہے، سٔرمُت آسہِ ہے، حدیث آسہنس بوٗزمٕتۍ، اسلام کِس دٲیرس منٛز مکمل آسہِ ہے آمُت، یہِ کرِ نہٕ پننہِ گرٕ واجنہِ پٮ۪ٹھ ظُلُم یوٗتاہ کینٛہہ، یہِ کرِ نہٕ پننہِ گرٕ واجنہِ پٮ۪ٹھ یوٗتاہ تشدد کینٛہہ۔ پتہٕ یِہوٚے خاندارٕنۍ، یہِ ژھٕنان گیسہٕ مٔٹ یَلہٕ تہٕ زال مکان۔ پتہٕ یِہوٚے خاندارٕنۍ، یہِ تُلان، یہِ گژھان بیٚکِس سۭتۍ، یہِ چلاوان بیٚکِس سۭتۍ۔ یِہوٚے گرٕ واجِنۍ یِوان، یہِ گژھان مٲلِس نِش، مےٚ چھُ خاندار دگان۔ خاندارا کیازِ چھُکھ دگان؟ أمۍ سُنٛد ریزن چھُ یِہوٚے، کیونکہ کینٛہہ دۄہو پٮ۪ٹھ اصل مےٚ سۭتۍ اور کینٛہہ دۄہو پٮ۪ٹھ ہسا کران نفرت۔ مگر امیُک ریزن کیٛاہ چھُ؟ یہِ چھُ کم علم پنُن خاندار۔ کم علم چھنہٕ یہِ خاندارٕنۍ، کم علم چھُ خاندار، ییٚمۍ نہٕ دیٖنِ اسلامس پٮ۪ٹھ پوٚکمُت چھُ کینٛہہ۔ توے چھُس بہٕ تمامن مالٮ۪ن، یِمن باین گُزٲرِش کران، پننہِ بیٚنہِ، پننہِ کورِ، یِم لٲگۍزیوکھ تِمن گرن منٛز، یِم دیٖزیوکھ تِمن یِم دیٖندار آسن۔ اگر تۄہہِ پننہِ یِم کورِ دیٖندارن آسہٕ ہو دِژمٕژ، یِم یِہن نہٕ وٕنکیٚنس ظُلمس منٛز، یِہن نہٕ وٕنکیٚنس ولنہٕ کینٛہہ۔ یِم یِہن نہٕ بِچارِ تشددس منٛز ولنہٕ کینٛہہ۔ اگر یِمن ہُنٛد قٲتل سُہ چھُ پنُن مول، اگر یِمن ہُنٛد ظٲلِم ظُلُم کرن وول سُہ چھُ پنُن بوے، اگر مٲلۍ بٲے آسہِ دیٖنِ اسلام پوٚرمُت، سون اسلام کیٛاہ، یہِ دِیہِ نہٕ پنٕنۍ کوٗر جٲہلس کینٛہہ۔ توے ٲس پنٕنۍ کوٗر قرآن کانس حوالہٕ کرٕنۍ، حدیث زانن وٲلِس حوالہٕ کرٕنۍ۔ ییٚلہِ أسۍ حدیث قرآن پران چھِ، تتہِ یِوان چھِ یہِ لبنہٕ، عنقریب ہسا یی، ییٚلہِ واقعات چھِ أسۍ بوزان، علماءن ہٕنٛدِس صحبتس منٛز چھِ أسۍ بیٚہوان، تتہِ چھِ یِوان یہِ لبنہٕ اَسہِ۔ ییٚلہِ پنٕنۍ خاندارٕنۍ کینٛہہ دۄہو پٮ۪ٹھ نفرت ہِش کرِ تۄہہِ سۭتۍ، ییٚلہِ کینٛہہ دۄہو پٮ۪ٹھ یہِ روب ہیوٗ کرِ تۄہہِ سۭتۍ، اے خاندار، چون پزِ صبر کرُن۔ کیونکہ أمِس چھُس بِچارِ سُہ دود، ییٚمہِ دادِ سۭتۍ چٲنۍ تہِ نفرت چھَس گژھان، حتیٰ أمِس چھِ پنٕنۍ نفرت تہِ گژھان۔ توے پزِ پننِس أمِس خاندارس برداشت کرُن۔ توے گژھِ وٕچھُن ہر وقتہٕ، ییٚمہِ ساتہٕ تُہۍ پنٕنۍ کوٗر، أسۍ پنٕنۍ بیٚنہِ یہِ حوالہٕ کرون کٲنٛسہِ، یہِ ما کٔرِو نہٕ کٲنٛسہِ جٲہلِس حوالہٕ کینٛہہ۔ تُہۍ چھِو وۄتھان، دیُتُکھ ٹیٖچر اوس، تُہۍ ہسا وۄتھان چھِو، یہِ ہسا اوس، یہِ چھُ پھلٲنۍ دفترس منٛز پروفیسر، یہِ ہسا چھُ پھلٲنۍ مکتبس منٛز یِتھ پٲٹھۍ، نا، مطلب ہر مُلٲزِمس حوالہٕ کران۔ پتہٕ چھِ یہِ نتیٖجہٕ واتان، یہِ چھِ پتہٕ أمِس تشدد کران۔ گۄڈٕ چھِ اَمہِ برٛونٛہہ وٕچھُن کانٛہہ تہِ پیشہٕ ٲسِن، سُہ مٔزوٗرۍ ٲسِن کران، سُہ نوکری پیشہٕ ٲسِن، گۄڈٕ چھِ وٕچھُن یہِ چھا دیٖندار کِنہٕ نہ۔ اگر یہِ دیٖندار اوس اور تٕہٕنٛزِ کورِ گژھِ نہٕ ظُلُم کینٛہہ، تٕہٕنٛزِ کورِ پٮ۪ٹھ یی نہٕ تشدد کرنہٕ کینٛہہ۔ ماہوٲری ییٚمہِ ساتہٕ أمِس کورِ، أمِس بیٚنہِ آسان چھِ، 25 دۄہہِ پتہٕ، 20 دۄہہِ پتہٕ، ریٚتۍ پتہٕ، یعنی کہِ 14 دۄہن اندر اندر چھِ أمِس یہِ دود آسان۔ اَمہِ برٛونٛہہ چھُ پننِس خاندارس سۭتۍ، پننٮ۪ن شُرٮ۪ن سۭتۍ محبت کران، مگر ییٚمہِ ساتہٕ أمِس بِچارِ یہِ ماہوٲری ہُنٛد دود چھُ آسان 40 دۄہ برٛونٛہہ برٛونٛہہ وۄتھان چھِ، أمِس چھِ گژھان نفرت، أمِس چھِ پنٕنۍ تہِ نفرت گژھان، أمِس چھِ خانٛدار سٕنٛز نفرت کران۔ یِمن پانٛژن شٮ۪ن دۄہن، کم سے کم 10 دۄہن تام چھِ أمِس دود یہِ آسان۔ کٲنٛسہِ چھِ 10 دۄہ بۄن بۄن چھِ آسان دود، کٲنٛسہِ 4 دۄہن، 5 دۄہن، 6 دۄہن۔ یہِ گژھِ آسُن ہر کٲنٛسہِ پَے۔ یِمن دۄہن گژھِ پنُن یہِ خانٛدار، یہِ گژھِ صبر کرُن، صبر کرُن، کیونکہ أمِس خانٛدارِ چھِ اکھ پین اکھ آسان، أمِس بِچارِ چھِ نفرت گژھان، پنٕنۍ تہِ گژھان، شُرٮ۪ن ہٕنٛز تہِ نفرت، خانٛدار سٕنٛز نفرت۔ اَمہِ موٗجوٗب چھِ یہِ روٚکھ روٚکھ کران پننِس خانٛدارس سۭتۍ۔ یِمنٕے دۄہن چھُس برداشت کرُن، أمۍ سُنٛد یہِ روٚکھ روٚکھ برداشت، شرارت۔ ہاں، یہِ چھِ بِچٲرۍ، اَمہِ برونٛہہ ٲسۍ یہِ گرٕ واجنہِ کتھ کران ہر کٲنٛسہِ سۭتۍ اصل، اصل پٲٹھۍ خانٛدارس سۭتۍ، شُرٮ۪ن سۭتۍ۔ وۄنۍ ییٚمہِ ساتہٕ أمِس یہِ دود آسان، یہِ چھِ ہر کٲنٛسہِ روٚکھ روٚکھ کران، یعنی کہِ روب کران۔ مگر یِمن پانٛژن شٮ۪ن دۄہن چھُ پٮ۪وان برداشت أمِس خانٛدارس پننِس کرُن۔ بس یِمنٕے دۄہن پتہٕ چھِ خانٛدار بیٚیہِ تِژھٕے گژھان، ییٚمہِ آیہِ یہِ محبت ٲس اَسہِ سۭتۍ بٲگراوان۔ مگر ژٕ چھُکھ وۄتھان، ییٚلہِ نہٕ دیٖنِ اِسلامُک پَیی، وۄتھان تہٕ دٔج تھٔمٕژ زنان۔ گرٕ واجِنۍ تُج تھٔمٕژ تہٕ دٔج تھٔمٕژ۔ اگر ژےٚ اِسلام پوٚرمُت آسی، ژٕ دَگہٕ ہا نہٕ یہِ کینٛہہ۔ پتہٕ چھُکھ ژٕ أمِس پٮ۪ٹھ تشدد کران۔ کیونکہ ویڈیو پیوٚم اَمہِ موٗجوٗب یہِ شارٹ بناوُن، کینٛہہ ویڈیو یِن اَتھی مُتعلق۔ انشاءاللہ الرحمن، اَسہِ کٕمن پَزِ پَنٕنۍ کوٗر حوالہٕ کَرٕنۍ، تٔمِس منٛز کٕم کٕم چیٖز گژھن آسٕنۍ، اور یُس أسۍ پَنٕنۍ گَرٕ واجِنۍ ژھانٛڈون پانَس خٲطرٕ، اور سُہ کَمہِ آیہِ لَبون أسۍ، یہِ کَمہِ آیہِ چھِ ٹھیٖک، یہِ أمۍ سُنٛد حُسنِ سلوٗک کَمہِ آیہِ آسہِ، یہِ کۭژاہ نیک گژھِ آسٕنۍ، اور کَمہِ ذٔریعہٕ ہٮ۪کون یہِ پَنٕنۍ گَرٕ واجِنۍ وٕچھِتھ، یہِ ہیٚکیٛاہ نیک ٲسِتھ کِنہٕ نہ۔ یِنہٕ وٲلۍ ویڈیوَس منٛز وَنو أسۍ سٲلِم یِم بیانات کَرو أسۍ بیان۔ مگر یَتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن تۄہہِ، پننہِ گرٕ واجِنۍ مہ دٔگِو کینٛہہ، کیونکہ یِمن چھِ تَمہِ ساتہٕ تکلیٖف آسان۔ تقریٖباً 10 دۄہ بۄن بۄن چھِ یِمن یہِ تکلیٖف آسان۔ اگر 10 دۄہ ہیوٚر آسہِ دود ماہوٲری اور تیٚلہِ چھِ بٮ۪مٲرۍ آسان، تَتھ گژھِ ضروٗر علاج کرناوُن۔ 10 دۄہ بۄن، کم سے کم میکزِمم چھِ 10 دۄہ اَتھ لِمِٹ، 10 دۄہن ہیٚکہِ دود آسہِ۔ یِمن 10 دۄہن منٛز چھِ آسان یا 5 دۄہن، یِمن دۄہن أمِس یہِ ماہوٲری ہُنٛد دود آسہِ، یِمنٕے دۄہن منٛز چھِ نفرت گژھان أمِس سٲرٕے پانہٕ تہِ خانٛدار سۭتۍ روب روب کران۔ یعنی یِم چھِ تنگ آسان أمِس دادِ سۭتۍ۔ اَمہِ موٗجوٗب أمِس بِچارِ پٮ۪ٹھ مہ کٔرِو ظُلُم، أمِس بِچارِ پٮ۪ٹھ مہ کٔرِو تشدد کینٛہہ، یوٚتام پتہٕ تُہُنٛد یہِ گرٕ برباد گژھان چھِ، یوٚتام تُہُنٛد یہِ گرٕ خراب گژھان چھِ۔ یِمن دۄہن کٔرِو پننہِ گرٕ واجنہِ سۭتۍ اصٕل حُسنِ سلوٗک۔ تۄہہِ ترِ پانے فِکرِ، ییٚمہِ ساتہٕ گرٕ واجنہِ روب کوٚر اورٕ، روب کوٚر، مطلب، کُنہِ تہِ اینگلہٕ روب کوٚر، تُہُنٛد پزِ زن سونٛچُن، نہ، یہِ گرٕ واجِنۍ شاید چھِ أمِس دود، اَمہِ سببہٕ مےٚ سۭتۍ یہِ، مطلب، اَمہِ آیہِ پیش یِوان۔ یَتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن، پانہٕ ؤنۍ تھٲیِو پننہِ بٲژ محبت، کیونکہ ییٚمہِ آیہِ تُہۍ کران چھِو، یِمو کینٛہہ آیہِ وادی کٔشیٖرِ اندر، یہِ اوس نیٚبرٕ گژھان، مگر یہِ بٮ۪مٲرۍ ژاے ییٚتہِ تہِ۔ یِمن گرٕ واجنہِ سۭتۍ چھُ روب روب کران، یِمن گرٕ واجنہِ سۭتۍ چھُ مار پِٹٲے کران۔ اچھا، گرٕ واجِنۍ چھِ آسان ہُمِس پننِس خانٛدارس خٲطرٕ آسان أمِس نِکاح کوٚرمُت ہُمِس سۭتۍ، أمِس چھِ یِوان درُے تہِ ماران چھُس۔ أمِس کُس حق چھُ أمِس؟ ہورٕ یِوان ہیہَر بب تہٕ زالان، ہورٕ یِوان ہَش تہٕ ماران پِٹٲے، ہورٕ یِوان زام تہٕ ماران۔ خدا خوفس کھٔسِو۔ اچھا، پتہٕ چھِ اَتی، پتہٕ ییٚلہِ گژھان چھِ کورٹ، لگان چھِ وکیٖل آسان چھِ، پتہٕ چھِ ہُمِس یِم فیور آسان، تِم وکیٖلن تہِ جہنم یِم ہُمِس آسان سپورٹ کران۔ ہُمن آسان ہیہَر ببس سپورٹ آسان کران اَتھ منٛز۔ گۄڈٕ چھُ وٕچھُن ریٖزن چھِ کیٛاہ، دٔلیٖل کیٛاہ۔ یِنہٕ وٲلِس ویٖڈیوَس منٛز وَنو أسۍ اَتھی مُتعلِق کینٛہہ ویٖڈیو بیٚیہِ، اِنشاءاللہ۔ یَتھ ویٖڈیوَس منٛز یُتُے۔ السلام علیکم۔